السلام علیکم دوستو، آز کرٕ بہٕ تۄہہِ برونٛہہ کنہِ اکھ نٔو ویڈیو کلپ پلے۔ تُہۍ وٕچھِو أکۍ نفرن کیٛاہ چھُ کوٚرمُت، یہِ کوتاہ نیک چھُ اوسمُت۔ أمۍ چھِ پنٕنۍ نٮ۪ماز کٔرمٕژ ٹرینہِ منٛز ادا، بیٚیہِ چھِ أمِس لڑکی ٲسمٕژ سۭتۍ، تٔمۍ تہِ چھِ پٔرمٕژ نٮ۪ماز أتھۍ ٹرینہِ منٛز۔ تُہۍ وٕچھِو یہِ ویڈیو کلپ، یِمن چھُ اوسمُت کُس تامَتھ ویڈیو تُلان، یِمن چھَنہٕ پانہٕ لٔجمٕژ پَے کِہیٖنۍ۔ یہِ ویڈیو چھِ فیس بُکَس پٮ۪ٹھ تیزی سان وایرل چلان۔ اگر تُہۍ میون ویڈیو چھِو وٕچھان FB page کِنۍ، پیج کٔرۍزیو فالو۔ اگر تُہۍ یوٗٹیوٗب کِنۍ چھِو وٕچھان، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ ؤلِو وٕچھِو تُہۍ یہِ ویڈیو کلپ، اَمہِ مزیٖد کرو پتہٕ ویڈیوَس پٮ۪ٹھ بیٚیہِ تہِ کَتھ۔ تۄہہِ وٕچھِو یہِ ویڈیو کلپ، تُہٕنٛز کیٛاہ راے آسہِ کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ أزیُک ویڈیو اوس یُتُے، تیٚلہِ سَمکھو أکِس نٔیِس ویڈیوَس منٛز، توٚتامَتھ چھُ اللہ حافظ۔